اِسرافس پٮ۪ٹھ چھُ غُربت یِوان کیٛاہ یہِ دِمہٕ بہٕ ترٛامہِ پٔٹِس پٮ۪ٹھ لیکھِتھ کَتھ پٮ۪ٹھ ترٛامہٕ پوٚٹ أنِو تُہۍ بہٕ لیکھٕ تَتھ پٮ۪ٹھ کیٛازِ مےٚ وٕچھ یہِ أچھو اَکھ شخص اوس تِم ٲسۍ ڈٮ۪کریشَن لگاوان یِمن یِمن دۄسَن تہِ کَتھ دۄسوَس چھِنہ آسان دیوار تَتھ تہِ پَشَس تہِ کیٛاہ نہ تیُتھ ٹاس وولُس پَروَردِگار اللہ تعالیٰ دِن نجات وٕنۍ چھُس کُلُف گَرِ دِتھ خۄداے دِن نجات تِم مُصیٖبت پیٚیِس پَتہٕ جایداد تہِ ژھٕنِن کٕنِتھ خۄداے سٕنٛدۍ پونٛسہٕ چھِ اَمے خٲطرٕ